مُصیٖبت کُس اوس؟ سُہ مُصیٖبت اوس حضرت علی اکبر۔ عزادارو، عزادارو، ییٚتہِ کۭتیاہ چھِ بِہِتھ؟ یِمن جوان شُرۍ چھِ، یِمن 18 وُہُر جوان چھِ، مےٚ تہِ چھُ 18 وُہُر گرِ، مےٚ تہِ چھُ 18 وُہُر گرِ۔ راتھ آو سُہ نِش، دوٚپُن، "بابہٕ، بہٕ گژھٕ ہا اربعیٖنَس۔" مےٚ دوٚپمَس، "گژھ، مولا چھُ تھاوان۔" میانیو عزیٖزو، ییٚمہِ ساتہٕ یہِ 18 وُہُر آسہِ نا پننِس مٲلِس نِش آمُت، کیٛاہ آسہِ تَس ووٚنمُت؟ "بابہٕ میانہِ، مےٚ دِکھ نا اِجازت؟ بابہٕ میانہِ، مےٚ دِکھ نا اِجازت؟" عزادارو، عزادارو، بس زیادٕ یہِ مُصیٖبت ہیٚکہِ نہٕ کانٛہہ مول پٔرِتھ۔ مےٚ چھُنہٕ باسان کانٛہہ مول ہیٚکہِ یہِ مُصیٖبت پٔرِتھ۔ عزادارو، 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 تۄہہِ چھو پتہ، أسۍ یِم زن یِم آزٕکۍ زٕ دۄہ چھِ مناوان، یِم آزٕکۍ زٕ دۄہ چھِ أسۍ مناوان، سُہ چھُ برج اسد۔ برج اسد اوس سُہ وقت، ییٚمہِ ساتہٕ کربلا چہِ تاپہٕ تٔژِ سیٚکہِ پٮ۪ٹھ اوس تیوٗتاہ گرم، اوس تیوٗتاہ گرم۔ أسۍ برج چھِ وَنان، برج چھِ وَنان أکِس رٮ۪تَس۔ أسۍ چھِ اَتھ برج اسد أسۍ وَنان کہِ ییٚمہِ ساتہٕ امام حسین شہیٖد چھُنا گوٚمُت، دَپان تَمہِ ساتہٕ چھُ اوسمُت تیٖژاہ شِدت گرمٕچ، تیٖژاہ شِدت چھِ ٲسمٕژ گرمٕچ۔ یِہوٚے چھُ وجہ کہِ أسۍ چھِ زٕ دۄہ مناوان۔ مٲنۍتو، أسۍ چھِ یہِ مناوان اکھ شبِ عاشورہ، پگہُک دۄہ چھِ أسۍ مناوان روزِ عاشورہ۔ پگہُک دۄہ چھِ أسۍ مناوان روزِ عاشورہ۔ عزیٖزو، کِتابن منٛز چھُ لیکھِتھ، چھُ واریاہ کینٛہہ۔ کیٛاہ امامن کیٛازِ مٔنٛج مۄہلت؟ امامن کیٛازِ مٔنٛج مۄہلت؟ حضرت عباس علیہ السلامس کیٛازِ ووٚنُن؟ دوٚپنس، "ژٕ وَن فوجس، ہا؟ ژٕ وَن فوجس، مےٚ دِیِو حظ۔" واریاہ چھُ اَتھ منٛز، واریاہ چھُ اَتھ منٛز۔ أڑۍ چھِ دَپان، تِکیٛازِ کہِ حضرت حُرس اوس صراط المستقیمس پٮ۪ٹھ یُن۔ ہا؟ ہا؟ شاید مول تہِ ما آسہِ ہا سونٛچان، بہٕ روزٕ ہا أمِس پۄترَس وٕچھان، تِکیٛازِ کہِ پگاہ چھےٚ پتہ، پگاہ یِیہِ نہٕ واپس پَنُن، پگاہ یِیَم نہٕ یہِ واپس، پگاہ یِیَم نہٕ یہِ واپس۔ ہا؟ یہِ ہیٚکہِ نہٕ ٲسِتھ۔ مٲلِس چھِنہ آسان حسرت، یہِ چھُ تیوٗت، یُس زَن مےٚ یہِ نیٚچوٗ چھُ، یہِ گژھِ میٛانٮ۪ن چشمَن تَلٕے۔ ہا؟ اَسہِ اوس اَکھ رِوایت چھِ یہِ تہِ، دَپان چھِ کہِ ییٚمہِ ساتَن شبِ عاشورہ ووت نا، دَپان اِمام حُسینَن ٲسۍ سٲری أنِکھ بُلٲوِتھ۔ یِم تہِ اصحاب ٲسۍ نا، تِم أنِن سٲری بُلٲوِتھ۔ دوٚپنکھ، تۄہہِ چھُو پتہ، حالات چھِ، وۄنۍ چھُ جنگ۔ جنگس منٛز چھِ شہادت۔ بہٕ چھُس تۄہہِ وَنان، ہاں، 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 کِتابن منٛز چھُ یہِ تہِ لیکھِتھ، کِتابن منٛز چھُ یہِ تہِ لیکھِتھ کہِ حضرت علی اکبرس ووٚنُن، دوٚپنس، "اے اکبر، یِم زن یہِ شمع چھُ یا کیٛاہ آسہِ یہِ؟"